السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد گوہر پروڈکشن پیشکش کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھِ أسۍ آز تُہنٛدِس خدمتس منٛز بیٚیہِ حٲضِر۔ وۄمید چھُس کران زِ یہِ میانہِ کوٗشش سپدِ نوٮ۪ن تہٕ نو آموز ذٲکرن باپتھ مفید ثٲبت۔ اُستادن چھُس کُنہِ کوتٲہی کِنۍ معذرت ہٮ۪وان، مگر کوٗشش چھِ یہِ زِ صحیح طرز تہٕ صحیح تحریر واتہِ پننٮ۪ن بوزن والٮ۪ن تام۔ تہٕ یہِ تہِ چھم گُزٲرِش زِ ویڈیو کٔرۍتون لایک تہٕ شیئر، تہٕ امہِ علاوٕ چھِ تُہنٛدٮ۪ن تاثراتن ہُنٛد تہِ انتظار روزان۔ ؤلِو، از کرو پیش مضموٗنہِ برادری ہُنٛد دوٚیِم قسط۔ یا اللہ دِتُتھ حضرت موسیٰ ہس حضرت ہارون برادرا۔ کٔرٕکھ یِکوَٹہٕ بارنیو پیغمبری۔ چھُ بوے نکھٕ پھیوٚک بٲیِس پارو بالو۔ بٲے سُنٛد ہیوٗ زانٛہہ پیوٚتُرا نہٕ آمہٕ کھالو۔ اوٚنتھن بے برادر حضرت محمد، آسٮ۪س نہٕ یُتھ ہمسرا۔ ژےٚ کیٛاہ برادری برابری؟ اما دیُتتھس ابنِ اما غمخوار کمہِ حالو؟ تیُتھ بویا آسُن خال خال تہٕ محالو۔ محبو تس بوزوٕ کھۄتہٕ ٹوٹھ حضرت شبِ ہجرت ووٚننس رٲتھ کٔرنس جانثاری۔ یہِ دٔپۍ زِ محبت تھیوٚک ملکن سُکھوت پروردگاری۔ لیوٚکھمُت چھُ دِیہِ کٔرِتھ صحابن برادری پانہٕ ؤنۍ صوبہٕ۔ کوٚرُن ابوذرس بوے سلمان۔ دِتُکھ اُخوت کٔرِتھ مقدادس عمارس، وُچھان اوس حضرت دوٚپُکھ نہٕ کینٛہہ تس بُزرگوارس، سٮ۪ٹھاہ سپُد دِل گیرو۔ ادٕ گرٕ ودان ودان نیٖر تہٕ گوٚو شاہ۔ ژانٛڈٮ۪س تِتھَے کَرِ تلاشا، نبیَن ہُنٛد بادشاہ۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.